मिमिए मैदामै गुम हाटसै चक्कर मारसै चक्कर मारसै मिमिए मैदामै गुम हाटसै चक्कर मारसै चक्कर मारसै हैदराए सपलांगनीएलो सपलडकनलो नमकनीएलो हैदराए सपलांगनीएलो सपलडकनलो नमकनीएलो बुन लग हाथ सपल बापारसै चक्कर मारसै चक्कर मारसै मिमिए मैदामै गुम हाटसै चक्कर मारसै चक्कर मारसै اد تیلے چھ مبارک تلو تلو تے آ ماں من جے بہت جوڑ ایت وے کیا ون بلے سی بلائی اسا تلو تلو ریٹ و بہ ون ہو بہ تا تل تل ایت تے رٹ لگی من جے ایک دو دو تین چھائے دو دو ایک دو دو تین چپل گانہ پٹھے پہ بہ کر میوٹ بہو لگی پتھر مگر ویسے تھی میون خیال سی بل عیال پت کن بوزن زیادہ قدر آئے پائے کھسن وچھ سون کے یول سی بل تیوت سون ٹھیک بڑھ بہ درائے سی تیل بہو ربس حوال پیٹرول ہتو تتو تر مے رات لے بل مے پتہ پوتس آن وقت پہ اچھا بہو خدایس حوال تک ہو ٹاٹیا کر وی جلدی ژیر گو مے لگ پلو بوزتا ہتو پلو لاگن مے چکت لگت پلو کیاز بہ دم بائی مٹی جی مز بولی گول تور کیا کرنی تی نکاح آج شب کھت یہ تی کھو پٹ کھا صرف ون کھو تی دے پریت کن پت دن دہ مہرنی دہ نکاح وول شبیر چپل اکوئی یہ روسچ کرام روسچ جد اجداد روس روزان ہسٹری پتم ون جلدی مہربانی دشونی بچن بہ اس امس طلاق جی پیاران ون تم یہ کیا پی وندا ہو تمت یہ نظر تو یہ کیا ون اتھ عزت الگ الگ لاگ تگو لگو ونت نا مگر یہ گو بیچ پانسی کرو بہت تیوت شبن یو ہاؤن منظم یور دن گوڑ کر بھی خاندر ات گو سہ منظم یور گوت ون یہ جلدی یہ ہا طلاق جی تمس کر فون دس چیز گنو دن آئیس تل کر ون جلدی کران بخت یہ بوزتا یہ تالے اہس آئے تور تی پنی کرامہ ہش تمو کھنل بہ رات کر معلوم کھنل
خبر کتہِ روزِ سۄ چھا کنٹِنیوٕے کھٔنۍ وسان تِمن اسلامُ علیکُم وعلیکُم مُبارک مُبارک بایس تورے لے سے بلاے بہٕ چھُس پِزا انتظام کیُتھ ہتہٕ زبردست ژٕ مہ پرٛژھ کِہینۍ اَسہِ چھُ کھسُن ریسٹورینٹس لے سے لگے مےٚ چھِ مےٚ چھِ پتہ جان ژٕ چھُکھ گوٚبرٕ ٹھیٖک أنٛدرٕ کَنہِ بِہزِ وۄنۍ مون نہ ژٕ نیٚبٕرۍ مےٚ دوٚپُس ہسا اگر أچھ وٕچھ لٔجِس اَتھ کیٛاہ اَسہِ چھِ پَلو أسۍ حظ ژےٚ ووٚنُے مےٚ اَتھ کَرے گگڑن توتہِ اَتھ حظ کَرے بہٕ تین تیرا ژےٚ چھِ دۄہ ماہِ رمضان چھُ اَدٕ حظ اَدٕ کیٛاہ پوٚز جلدی مےٚ ؤنۍ تَس بیٛاکھ جلدی تُہۍ ؤنۍ تو مےٚ گۄڈٕ اکھ کَتھ ییٚتہِ چھُو حظ تُہی زٕ کِنہٕ مےٚ چھُ تھوٚکمُت أسۍ بَلاے باقٕے چھُنا یہِ مولوی صٲب رِشتہٕ دار تِم چھِ وَتہِ پیاران ییٚتہِ کَتہِ سوٚمبراوہا بہٕ بیٖر گۄڈٕ ٲسٕے تِمن چاے دِنۍ پَتہٕ لاگہِ ہنے وَنُن کیاہ اوٚنوُ کیاہ نہٕ ژٕ کر کٲم ژٕ تُل یِم یہِ ہسا یہِ توٚتمہٕ تہٕ أسۍ نیرو طلاق جی کھوژُن گرِ دوٚپمَے یپٲرۍ اکھ کَتھ وَنے بہٕ ییٚلہِ مےٚ شرارت چھی نہٕ کھسان لٔسِتھ بَلاے بہٕ دِمَے زَچن پَچن تٔر کیاہ گوٚم کیاہ گوٚم یِکُن بوزَس کیاہ گوٚم کیاہ گوٚم یہِ نہ حظ پَزِ نہٕ یُتھ خاندر حظ چھُنہٕ کَرُن أسۍ حظ کَرہو نِکاح ژےٚ چھُے حظ منظوٗر اَوا مےٚ چھُ منظوٗر تالہِ پٮ۪ٹھ ژےٚ چھُے حظ منظوٗر اَوا مےٚ چھُ تالہِ پٮ۪ٹھ اَدٕ حظ ژےٚ چھُے حظ منظوٗر وَلہٕ حظ میوٗٹھ حظ کَرے اسلام علیکُم وعلیکُم سلام ہے کیاہ سا چھُو کران ٲے چھُو تۄہہِ ژیر کران تِمے پراران چھُ تۄہہِ بجے برابر اوا نیرو کھسہِ یپٲرۍ کھسہِ کھس وۄنۍ مہ لاگ ناٹک ہے طلاق جی کَریکھ نا مہربٲنی بہٕ کھسہٕ بٕتھِ کَنے ہے ہے بہٕ ہسا تمیٖزٕے چھی نہٕ کانٛہہ بٔڑِتھ کھاے کِنہٕ بہٕ دِمے زَچن پَچن تٔر ژٕ ژٕ جِگر بۄن یوٗت تہِ چھُو نہٕ بوزنہٕ یِوان کیاہ گوٚم کیاہ گوٚم آسا تُل یہِ تہِ گژھِ ٹھیٖک یپٲرۍ تہٕ ژٕ گژھِ کھٔم تَپالہِ مےٚ کوٚڑ اَمہِ منٛز اوٚڑ کِلوٗ نٮ۪بر کھس برونٛٹھ کُن کیاہ گوٚم کیاہ گوٚم دِ سا دُکان کھس ییٚتٮ۪ن چھَس کُم ترٛٹہٕ گٲڑۍ تہِ میٲنۍ یِم پھٕٹراین ذٔریعہٕ یَتھ حظ چھِ وٕنۍ 3 لَچھ رۄپیہِ بیک کیاہ گوٚم کیاہ گوٚم ہے پاک سا وۄنۍ تَلہٕ سا درٛایَس أسۍ آیہِ سٲری سٲری فِٹ پٔکِو تیٚلہِ أسۍ نیرو مینہٕ کِنی اَوا مینہٕ کِنی اَتھ سا اَتھ چھِ أسۍ ہُتہِ اَدٕ حظ کیٚنٛہہ نہٕ حظ پَرواے مگر گَنا اَکھ کَتھا وَنے تیٖل ترٛٲیزِ ییٚتہِ آز دۄن ساسَن ژےٚ چھی پَرواے تیٖل ژٕ کَرَتھ بہٕ خۄش ژٕ پَکھ اَتھ حظ پَکنٕے چھَس مگر مےٚ وَن تہٕ اِنتِظاما چھُ تَتہِ ٹھیٖک ہَتہٕ حظ زَبردست اِنتِظام چھُکھ دَپان اِنتِظام کیاہ گوٚم کیاہ گوٚم تِمو مٔرۍ زٕ کَٹھ ہے وٕچھتا مولوی صٲب
اَدٕ حظ تَتہِ چھا اِنتِظام جانے؟ ہَتہٕ حظ چھِکھ وَنان اِنتِظام، تِمو وۄنۍ شیلٕے ترٛےٚ کَٹلٕے سۄے بَلاے، مگر وۄنۍ گوٚژھ اکھ چیٖز خرچہٕ فضوٗلی مہٕ کٔرِو زیادٕ کیٚنٛہہ، تۄہہِ چھو پاے یَتھ چھِ غریٖبی آز کٔشیٖر. ہَتہٕ حظ تہِ حظ چھُ پازر، وۄنۍ گوٚو بَتہٕ پھوٚل تہِ گژھِ نہٕ آسُن. ہَتہٕ حظ بَتہٕ مٔژٕ ہَتہٕ کَٹھ زور مٲروا حظ ترٛےٚ کَٹھ شیلٕے، پٮ۪ٹھ چھِ گانہٕ دَپان بہٕ چھُس کھٮ۪وان اوٚوُل ساوُل. تیٚلہِ گوٚو ٹھیٖک، سورُے کران یورٕ موٗجوٗبٕے اِنسان. تَلہٕ حظ تُل سُہ بٲتھ اکھ، یہِ چھُ شُبان اَمے سۭتۍ. اَہن حظ اوا، اگر داج کَرِ ہن بنٛد پراپرٹی، مگر تتھ نہٕ کانٛہہ کماوَن وولٕے، کیاہ گوٚم کیاہ بَنہِ آیہِ نہ أسۍ آیہِ کماوَن وٲلۍ تیٖژ ہن حظ چھِ مگر تِم حظ چھِ بَڑِ قٔبیٖلٕکۍ. ژےٚ چھِ حظ پَتہ تَتہِ کۭژاہ بھیٖڑ چھِ لٔسی بَلاے، تِم اوس پھلنے کالہٕ پٮ۪ٹھ شُرے تُم پَکناوان. یہِ کٕمو ژےٚ ووٚنُت نہ چھُ تِمن پَتہٕ برونٛٹھ چھُنہٕ کٕہٕنۍ چھِنہٕ تہٕ نہ حظ بَتہٕ بوٚچھ نہٕ چھِنہٕ تَتہِ حظ چھُ سُہ مازٕ لٔسی بَلاے، مےٚ نہ حظ وَنیو دِلِم تہِ نیرنُے. وَلہٕ سا وۄنۍ واتُن حظ چھُ توٗرۍ، ژٕ پَک وۄنۍ جلدی پَہم، اَپٲرۍ لٔجِم بۄچھِ چٲنی دَرٕے. کیٚنٛہہ نہ حظ چھُنہٕ پَرواے، یادَے لاریوم یورٕ. ییٚکیاہ مولوی صٲب تہِ آیہِ، یہِ پَرِ ہا نِکاح، أمِس گژھِ نہ میادَس پٮ۪ٹھ آسُن کیٚنٛہہ. نِکاح کاکَد أنۍ تھٔز، نِکاح کاکَد سورُے اوٚنمُت. مےٚ دوٚپ مٔشِد مہ گوٚو کیٚنٛہہ، تیٚلہِ چھُکھ وٕنکیٚن آڈَس منٛز. کِہیٖنۍ نہٕ کِہیٖنۍ نہٕ، اے ٹُو زَڈ سٲری حظ. ہَتہٕ ییٚتہِ کیاہ چھُ، اَسہِ حظ چھُ یَپٲرۍ نیرُن. یہِ حظ تھٲیزِ وَتھ وَنہِ، بیٚیہِ ؤنۍ زِ تٔمِس نِکِس سا ٹھیٖک چھُ. آ یہِ گژھِ نہ حظ یاد روزُن، خبر صُبحس مہ گژھِ یہِ پَتہٕ مٔشِد ؤشِد. خبر کَپٲرۍ ؤنتھس مےٚ أنِکھ تَمہِ دۄہ ژٕ کوچہِ منٛز، کیاہ چھکھ کَران؟ آز آیہِ نہ حظ مین کِنۍ لٔڑکَس کوٚرمُت. ہَتہٕ حظ وۄنۍ کیاہ کَرٕ، أکِس وٲتۍ أسۍ کیاہ گوٚم کیاہ، دایَن گَنٹہٕ گوٚو جام. مُبارک، وٕچھان چھُکھ شور، چھُکھ وٕچھان شور چھُ یِمن دۄہ شور کٔرِو بنٛد. اَتہِ نہ چھُ کیٚنٛہہ ویلکَم ہَتہٕ حظ ویلکَم کَرن نہٕ حظ ویلکَم وٲلۍ حظ چھِ وٕنہِ کیاہ حظ وَنے بہٕ ژےٚ خراب. ہَتہٕ حظ آز چھِ أسۍ بَروسہٕ نہٕ حظ، بیٚیہِ کھوژان چھُنہٕ حظ اِنسان. بِسمِل، وٕچھ حظ بہٕ وٲتۍ حظ وٲتۍ ہَتہٕ حظ اَدٕ کیاہ حظ چھُکھ ژٕ وَنان. دِ نظر کھیٚنہِ کیاہ چھِ یِم درٛوڈان، ہا ییٚتٮ۪ن تُلہِ ہن چیٖز. وَلہٕ حظ یہِ حظ چھُ مےٚ پانسٕے تام، وۄنۍ کیاہ کَرٕ. پٔکِو بیٚیہِ مہ چھُو نہ حظ بیٚیہِ پاک سا نہ جنریٹر تَل چھُ باسان امیٖر چھُ تی سا مولوی صٲب. ریڈٕ جوڑا چھِ ییٚتہِ، ریڈن ہٕنٛز چھنہٕ کَتھٕے. وٕچھ یہِ گوٚو یِمن بیاکھ مکان مولوی صٲب. وۄنۍ کیاہ کَرو، یہِ چھُنہٕ قٕسمت گژھان. وَلہٕ سا مہرازس کیاہ چھُ، ہُم چھِکھ اَسہِ باقٕے آمٕتۍ. اہن سا تِمے آسن آمٕتۍ، کیاہ چھِ تِمن مَتہٕ ییٖتن.